یا حیوم یا قیوم. خلیفۃ الثانی عمر ابن الخطاب رضی اللہ تعالیٰ عنہ یعنی یہ سٹارٹ بزرگ کو دوستو خلافت اندر تو یہ پانس اک غلامس کیا تھو خالی تھو یس یتھے کہ دوپ یس یتھے بہ کن میٹنگ مز گژھان آس میٹنگ ونو یا کن مجلس اندر گژھان آس یتھے بہ تتہ بیان کران آس یا یلی بہ کن چیزس سۭتۍ مشغول آس گژھان ژٕ مے پیاناوان یاد اے امیر المؤمنین مرُن چھُ. یہ کس فرماوان ٹاٹھ بزرگو دوستو خلیفۃ الثانی یم سند خاطر کر نبی اکرم صلی اللہ علیہ وسلم دنیا من جنتچ بشارت یمن واتچ پریشانی لیکن اس چھن امیک پریشانی کی. حضرت امیر المؤمنین عمر بن الخطاب رضی اللہ تعالیٰ عنہ غلامی تھوان ام خاطر دپان چھس ژےٚ یتھے کو یتھے بہ کن چیزس سۭتۍ محو آس گژھان یتھے بہ کن چیزس سۭتۍ لگان آس ژٕ مے یتھے ہوت اشارٕ دِوان ژٕ مے یتھے ہوت یاد پیاناوان اے امیر المؤمنین ژٕ چھُکھ نہٕ یور روز یتھ دنیاہس منٛز خٲطرٕ آمُت روزنہٕ خٲطرٕ کینٛہہ بلکہ ژےٚ چھُے واپس. ٹاٹھ بزرگو دوستو روایتن اندر آمت کتابن اندر لکھت کہ ییٚلہِ وۄنۍ کینٛہہ وقت گزریو اتی کر حضرت امیر المؤمنین رضی اللہ تعالیٰ عنہ أمس غلامس چھُٹی دوٚپیس وۄنۍ چھنہٕ چٲنۍ ضروٗرت کینٛہہ. أمس غلامس گٔے پننہِ جایہِ دل شکنی ٹاٹھ بزرگو دوستو أمس باسیو پننہِ جایہِ ظٲہر گٔے مےٚ کُنہِ قٕسمٕچ گُستٲخی یا تٔج نہٕ مےٚ پنٕنۍ یۄس زن یہِ ڈیوٹی ٲس یہِ تٔج نہٕ مےٚ نِباوٕنۍ کینٛہہ پننہِ جایہِ چھِ پریشان واریاہ زیادٕ اور امیر المؤمنین چھِ برونٛہہ کَنہِ سوال تہِ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ ٹاٹھ بزرگو دوستو لیکن صحابہ یم زن اللہ تبارک و تعالیٰ سٕنٛدِس ٹٲٹھِس نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ تربیت یافتہ ٲسۍ تمن روٗد نہٕ یہِ تمن گوٚو نہٕ یہِ گوار کینٛہہ کہ یہِ سوال کیٛاہ تھاو بہٕ أنٛدری اور تمن آو نہٕ توٚتام اطمینان تہِ کینٛہہ کہ امیر المؤمنین اوس نہٕ ناراض تہِ کینٛہہ اور تمن باسیو پننہِ جایہِ ظٲہر گٔے مےٚ کینٛہہ تانۍ کوتٲہی امہِ موٗجوٗب چھُنہٕ مےٚ امیر المؤمنین پانس نِش تھاوُن یژھان. وۄنۍ کٔرٕکھ یِتھ کٔنۍ تِتھ کٔنۍ ٹاٹھ بزرگو دوستو ہمت کٔر اتی گٔے امیر المؤمنین حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ ٹاٹھ بزرگو دوستو بوٗزِو عمر ابن الخطاب رضی اللہ تعالیٰ عنہ سُنٛد جواب اتی فرمونس دوٚپنس یا امیر المؤمنین بہٕ حظ چھُس معٲفی یژھان. دوٚپنس کتھ چیٖزس چھُکھ معٲفی یژھان؟ دوٚپنس مےٚ حظ باسان مےٚ تٔج نہٕ ظٲہر یۄس زن تۄہہِ مےٚ ڈیوٹی دِژمٕژ ٲسوٕ سۄ تٔج نہٕ مےٚ کرٕنۍ کینٛہہ نتہٕ حظ چھُ مےٚ باسان مےٚ گٔے پننہِ جایہِ کینٛہہ گُستٲخی ییٚمہِ نِش تُہۍ مےٚ امہِ ڈیوٹی نِش دوٗر چھِو کران پننہِ غۄلٲمی نِش دوٗر چھِو کران. دوٚپنس نہ اے شخصا نہ امہِ موٗجوٗب کوٚر مےٚ نہٕ دوٗر کینٛہہ. دوٚپنس تیٚلہِ کیٛازِ یا امیر المؤمنین تیٚلہِ کیٛاہ امیُک نتیٖجہٕ تیٚلہِ کیٛاہ امیُک وجہ؟ دوٚپنس وَلہٕ بہٕ وَنہٕ. ٹاٹھ بزرگو دوستو اتی چھُس حضرت امیر المؤمنین رضی اللہ تعالیٰ عنہ پننس ریشے مبارکس یِتھ کٲٹھۍ دِوان پاش دپان چھُس یتھ ریشے مبارکس کُن چھُکھا وٕچھان؟ دوٚپنس اہن حظ وٕچھُم حظ یا امیر المؤمنین. دوٚپنس یتھ منٛز چھُ یہِ اکھ سفید وال کیٛاہ چھُ گوٚمُت؟ ٹاٹھ بزرگو دوستو کتھ بوٗزِو حضرت امیر المؤمنین رضی اللہ تعالیٰ عنہ جواب کیٛاہ دِوان أمِس غلامس دپان چھُس یہِ ریشے مبارک چھُکھا وٕچھان یتھ منٛز چھُ یہِ اکھ وال گوٚمُت سفید یۄس ژٕ نوکری کران ٲسُکھ وۄنۍ چھنہٕ چانہِ نوکری ہٕنٛز ضروٗرت کینٛہہ بلکہ یۄس نوکری یعنی یِتھ کٔنٮ۪تھ ژٕ مےٚ موت اوسُکھ یاد دِلاوان یہِ سفید اکھ وال یُس زن یتھ ریشے مبارکس منٛز گوٚمُت چھُ وۄنۍ چھِ چٲنۍ کٲم یِہوے ریشے مبارکُک اکھ وال نِباوان کہ یِہوے اکھ وال چھُ مےٚ دِوان امہِ چیٖزُک توجہ ییٚلہِ بہٕ کُنہِ چیٖزس منٛز گژھان چھُس اتہِ چھُم پیوان اتھ ریشس کُن نظر ییٚلہِ یہِ اکھ سفید ریشہٕ وال چھُم نظرِ گژھان اتی چھُم باسان موتُک وقت آو واریاہ زیادٕ کم. ٹاٹھ بزرگو دوستو لاسٹٕچ کتھ عرض کرٕنۍ وۄنۍ ییٚلہِ اللہ تبارک و تعالیٰ تہِ وٕچھو أمِس